ہے مدھو، اگر ژٕ کُنہِ جایہِ چھکھ نے ژٕ یہِ گرٕ واپس۔ یہ ویڈیو بانڈی پورہ سے سامنے آیا ہے۔ مدھو نام کی یہ لڑکی 16 تاریخ سے غائب ہے اور ابھی تک بھی اس لڑکی کا کوئی بھی پتہ نہیں چل رہا۔ اب اس کی فیملی کی عام لوگوں سے اپیل ہے کہ اگر کسی کو بھی یہ لڑکی کہیں پہ بھی دکھے تو وہ ہمیں انفارم کرے۔ چل چل مدا۔ موج لیجا، وۄنۍ دِ یہِ ژٕے وَنَکھ تی کَرو أسۍ۔ یہِ کُنے پاپہٕ چھی زیادٕ بٮ۪مار۔ یہِ ژٕ وَنَکھ، اَسہِ اگر غلطی تہِ گٔے کینٛہہ، تَتھ بخٕش مُدَے۔ مُدَے، مےٚ چھُنہٕ ژےٚ وَرٲے کٕہٕنۍ، مےٚ چھِ پانٛژھ بَچہِ۔ یہِ چھِ، مےٚ ٲس یہِ گۄڈٕنِچ کوٗر، آدنٕچ کوٗر۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ اگر یہِ کُنہِ تہِ جایہِ وٕچھہون، یہِ أنۍتون گَرٕ۔ اَسہِ چھُ پاگل گوٚمُت محلُک محلَے۔ حجے رسوٗلَس چھُو کَرُن۔ یِم قدم چھِو حجَس کُن ترٛاوٕنۍ قدم۔ مگر یہِ أنۍتون اَسہِ گَرٕ واپَس، اَسہِ چھُ خاندار، گَریُک خاندار چھُ اَتھ بٮ۪مار۔ خۄداے سُنٛد چھُ سوال، مےٚ چھُنہٕ کانٛہہ سہارَے تٔمِس وَرٲے۔ مےٚ چھِ یہِ بٔڑ ہِش بٔچی، مےٚ ٲس یہِ پَران۔ أمۍ دیُت نہٕ یہِ ایٚگزام تہِ، مہربٲنی کٔرِتھ أنۍتون مےٚ یہِ گَرٕ۔ بیٚیہِ چھُس پاپہٕ زیادٕ بٮ۪مار، أمِس لیوٚکھُکھ شہر۔ مےٚ چھُ أمِس وَرٲے بیٛاکھ نیٚچوٗ، سُہ چھُم شیٚیِمہِ پَران۔ وۄنۍ چھُم نبی سُنٛد سوال، یہِ أنۍتون گَرٕ، أمِس چھُ مول تہِ بٮ۪مار۔ بَلاے لَگو، بہٕ چھَسو تۄہہِ کَران گُزٲرِش، تُہۍ أنۍتون مےٚ یہِ گَرٕ، مےٚ چھُنہٕ کٕہٕنۍ أمِس وَرٲے۔ بہٕ پٲجِس أمی رٮ۪تَس، مےٚ چھُ بوٚڑ آپریشَن آمُت۔ نبی سُنٛد چھُو سوال، یہِ أنۍتون مےٚ گَرٕ۔ مےٚ چھُنہٕ کانٛہہ سہارَے أمِس کورِ وَرٲے۔ یہِ کُن حظ یِم قدم گژھنو حجَس کُن۔ اگر کُنہِ تہِ جایہِ آسن یہِ، بہٕ چھَس یہِ پُلیٖسَس تہِ گُزٲرِش کَران، مےٚ أنۍتون یہِ گَرٕ۔ مےٚ چھِ شےٚ بَچہِ، گۄڈٕنِچ چھَم یِہوٚے۔ مےٚ ٲس یہِ آدنٕچ کوٗر نیٚچِس برابر۔ میون خۄدا پھٔلرایہِ یہِ بٔچی، اگر کُنہِ جایہِ تُہۍ کُنہِ تہِ جایہِ وٕچھِوُن، یہِ أنۍتون گَرٕ۔